سُنٛد پیغام۔ لا، بہٕ چھُسے نہٕ مانان، بس جاؤ۔ لا مانے گا نہیں، بہٕ چھُسے نہٕ مانان۔ ژٕ یہِ وَنان چھُے ژٕ وَن، مےٚ چھُے پنٛنیو بُزرگو یہِ ووٚنمُت۔ مےٚ چھُے نوٗر شاہ بغدادی ووٚنمُت۔ مےٚ چھُے دستگیٖر صٲبن یہِ ووٚنمُت۔ مےٚ چھُے ریشمٲلۍ صٲبن۔ ہاں، مےٚ کوٚرمُت لا تمام فتنن فسادن کرے بہٕ مال و جان قربان۔ اللہ دوا مےٚ لول بیمارس چھُ ژےٚ۔ ٹاٹھہِ نبی، یا رسول اللہ۔ دوا مےٚ لول بیمارس۔ یقین چھُنا یِہوٚے؟ زِندٕ نبی۔ جسمہٕ کٮ۪ن دادٮ۪ن تہِ دِوان دوا۔ تہٕ باطنی دادٮ۪ن تہِ کران علاج۔ حیات النبی۔ گۄنہٕکۍ دٲدۍ تہِ مِٹان، جسمٕکۍ دٲدۍ تہِ مِٹان۔ أمِس طبیبس کٔرِو نا عرض تُہۍ۔ حیات چھُ نا سٲری مانان؟ یِہوٚے عقیٖد چھُوا؟ آ، اتھ عقیٖد کِس بُنیاد پٮ۪ٹھ ہیٚکِو نہٕ تُہۍ کٲنٛسہِ سۭتۍ کمپرومایز کٔرِتھ۔ یُس دَپہِ نبی موٗد، میٚژِ سۭتۍ گٔے میٚژ، اَسہِ کیٛاہ تٔمِس سۭتۍ؟ تۄہہِ کوٗتاہ ٹوٹھ نبی؟ ہاں؟ ییٚلہِ وۄنۍ نبی پاکس وۄنۍ کانٛہہ ممبرس پٮ۪ٹھ کھٔسِتھ یا کِتابہِ منٛز لیکھِ، نبی ہسا موٗدٕے، سۄ گٔے میٚژِ سۭتۍ رَلے میٚژ۔ ایٖمانس کٔرۍ زِ پننِس سوال۔ وٕچھ، یتھ چھِ واریاہ دپان، یِم چھِ مولوین ہٕنٛز لڑٲے۔ یہِ چھا مولوی سٕنٛز لڑٲے؟ ایٖمان سان ؤنِو۔ یہِ چھا نبی سٕنٛدِ عزتٕچ لڑٲے، نبی سٕنٛدِ ناموسٕچ لڑٲے؟ أسۍ ما ہٮ۪کو تٔمِس سپورٹ کٔرِتھ، تٔمِس پتہٕ نٮ۪ماز پٔرِتھ، یُس یُتھ ہیوٗ غلیظ عقیٖدٕ تھاوَن وول آسہِ؟ سون عقیٖدٕ چھُ، نبی چھُ بروح و جسد وٕنکیٚس تہِ قبرِ اطہرس منٛز حیات۔ امہِ حوالہٕ چھُنہٕ وٕنکیٚس دلٲیِل دِنٕچ ضروٗرت کینٛہہ، یہِ چھُ بار بار تۄہہِ ونان وِزِ وِزِ۔ البتہ یہِ ہن گژھِ تۄہہِ عقیٖدٕ پتہ آسُن، بروح و جسد چھُ نبی قبرِ منٛز حیات، وٕچھان تہِ، بوزان۔ دور و نزدیک کے سننے والے وہ کان، کان لالے کرامت پہ لاکھوں سلام۔ أسۍ ییٚتہِ وٕنکیٚس ونان چھِ، بوزان چھِ، کران چھِ، اَسہِ چھُ اہلِ سنتُک عقیٖدٕ، نبی چھُ قبرِ اطہر منٛز یہِ وٕچھان تہِ، بوزان۔ ہۄتھ عقیٖدس یتھ کۭژاہ فرق چھِ وۄنۍ؟ یہِ ہیٚکیٛاہ پانہٕ ؤنۍ رٔلِتھ؟ کمپرومایز مطلب گوٚو، تیٚلہِ چھُ دۄیو منٛز أکِس پنُن عقیٖدٕ بدلاوُن۔ تیٚلہِ ہٮ۪کو أسۍ أمِس پتہٕ کنہِ نٮ۪ماز پٔرِتھ، مگر أسۍ ہٮ۪کو نہٕ بدلٲوِتھ۔ سون عقیٖدٕ چھُ 1400 ؤری پٮ۪ٹھ، أمۍ سُنٛد چھُ 100 ؤری پٮ۪ٹھ۔ کینٛہہ آیہِ وَنہٕ کَتھ؟ یُس اَسہِ عقیٖدٕ، یہِ چھُ 1400 ؤری پٮ۪ٹھ۔ یُس اَتھ مُخٲلِف چھُ، تٔمِس گوٚو 100 ؤری۔ 100 وُہُر مانوا کِنہٕ 1400 وُہُر مانوا؟ بڑی ؤنِو لالِ زِندٕ دِلو۔ تو زندہ ہے واللہ میری چشمِ عالم سے۔ ییٚلہِ نہٕ أمۍ سٕنٛدۍ مٲلۍ تہِ زامٕتۍ ٲسۍ، تیٚلہِ تہِ اوس یِہوٚے۔ بلکہِ یُس حیات النبیَس اِنکار کران، ییٚلہِ تٔمۍ سُنٛد جد وٕچھو، سُہ تہِ اوس دِوان کرٛٮ۪کھ، یا حیات النبی حیات چھُنا۔ اوے چھِ دپان، اَسہِ چھُنہٕ عقیٖدٕ بدلاوُن، أسۍ یہِ ٲسۍ، تہِ چھِ، تی روزو۔ ییٚمۍ وَتھ ڈٲے، سُہ یِیِن واپس۔ أسۍ کَرہوس ویلکم۔ تُہۍ چھا مےٚ کُن سٲری ہُشارٕے؟ آ، یہِ تھٲیِو یاد، ڈٔلمٕتۍ چھِنہٕ أسۍ۔ اچھا، سمجھ یِوان؟ یُس یتھ عقیٖدس خلاف وَنہِ، کیٛازِ سون عقیٖدٕ کر پٮ۪ٹھ چھُ؟ 1450 ؤری، ینہٕ پٮ۪ٹھ نبی آو، ینہٕ پٮ۪ٹھ صحابہ آے، ینہٕ پٮ۪ٹھ اہلِ بیت آے، ینہٕ پٮ۪ٹھ تابعین، تبع تابعین آے۔ أسۍ چھِ ثٲبت دِوان کٔرِتھ 1400 ؤری پٮ۪ٹھ چھُ یِہوٚے اعتقاد یُس وٕنکیٚس اہلِ سنت والجماعت۔ وۄنۍ ما چھِ اَسہِ بدلنٕچ ضروٗرت؟ بدلُن چھُ تِمنٕے۔ دوا مےٚ ڈالو بیمارس چھُ ژےٚ۔ ٹایمٕچ چھَنہٕ مےٚ وُسعت، جمعہ چھُ آسان، وۄنۍ چھُنہٕ زیادٕ طویل ٹایم آسان کینٛہہ، وۄنۍ چھِ پنٕنۍ عزیٖز اَسہِ بڑٕ تنگ کران جمعہ موٗجوٗب۔ نتہٕ چھُنہٕ آسان جمعہُک موقعہٕ زیادٕ وسیع کینٛہہ، تہٕ بہرحال یِہُنٛد یہِ محبت عقیٖدت، ییٚمہِ بستی ہُنٛد یہِ لول واریاہ کالہٕ ووت یِمن تہِ ونان۔ یِمو کرے شبس پٮ۪ٹھ تہِ واریاہ کوٗشِش، مگر مےٚ اوس تَمہِ دۄہ راجوری پروگرام اکھ زٕ دۄہس، بہٕ ہیوٚکُس نہٕ وٲتِتھ، مےٚ کٔر یِمن معذرت گۄڈے تہٕ، مگر تَنہٕ پٮ۪ٹھ روٗدۍ یِم پتہٕ بیٚیہِ ونان، نہ حظ، توتہِ دِ جمعہ، توتہِ دِ جمعہ موقعہٕ۔ تہٕ اللہ تعالیٰ ہن ووٚن یہِ انجام۔ رۄب کٔرِنۍ یتھ عقیٖدس پوچھر بس۔ سون پیغام چھُ یِہوٚے۔ خدا بچٲیِن اَسہِ گۄناہو نِش تہِ۔ مگر گۄناہ گارس چھُ بخشنٕچ صوٗرت، مگر بے ایٖمانس چھَنہٕ بخشنٕچ کٕہٕنۍ صوٗرت۔ تھٲیزیو یاد۔ آ خدایا، تھاو یہِ عقیدت برقرار۔ ؤنِو بیمار یِم چھِو، جسمٕکۍ چھا، روحٕکۍ چھا؟ کیازِ ہزار ہا روایت چھِ مدلل مسلم ایتھنٹک کتاب بٔرۍ بٔرۍ باسند روایتو کہِ نبی چھُ بعد وصال تہِ بیمارن شفا دِوان۔ بعد وصال تہِ بیمارن یِوان کرنہٕ۔ خبر کۭتیاہ بسترس پٮ۪ٹھ پیٚمٕتۍ بیمار تُلمٕتۍ میٲنۍ نبیَن تھوٚد، تھوٚد تُلمٕتۍ۔ واریاہن گۄنہٕکٮ۪ن بیمارن چھُ نبیَن خٲبۍ تہِ رہبری کٔرِتھ ہدایت عطا کوٚرمُت۔ واریاہ یِم وَتہِ ڈٔلمٕتۍ ٲسۍ، تِم أنِن وَتہِ پٮ۪ٹھ واپس۔ بعد وصال، وفات یَتھ أسۍ وَنان چھِ، حضوٗرن ہٕنٛدِ دُنیا منٛز تشریٖف نِنہٕ پتہٕ تہِ۔ کیازِ پردٕ چھُ اَسہِ، پردٕ چھُنہٕ نبیَس کینٛہہ۔ پردٕ کمر؟ یا رسول اللہ۔ دوا میں لول بیمارس چھُ ژےٚ نِش۔ تُہۍ چھِوا نبیَس یہِ وَنان؟ نہ، تیٚلہِ چھُ تَمے آیہِ عرض کرُن۔ آ، ژےٚ نِش۔ أسۍ حض چھِ ژےٚ سۭتۍ کَتھ کران، یا رسول اللہ۔ یہِ عقیٖدٕ تہِ سون نبی چھُ یہِ کَتھ بوزان۔ آلو بوزان۔ یہِ عرضی۔ مشہوٗر حدیث، حضورو فرموو، حیات تہِ خٲرٕے، ممات تہِ خٲرٕے۔ صحابہ دوٚپ، حضور، یا رسول اللہ، حیات چھُ خٲر، یہِ آو سمجھ، مگر ممات کَتہِ چھُ خٲر؟ دوٚپُن، وصالہٕ پتہٕ تہِ یِن تُہنٛز عملہٕ مےٚ نِش پیش کرنہٕ۔ قبرِ منٛز چھُس بِہِتھ وٕچھان، کٔمۍ کیٛاہ ووٚن، کٔمۍ کیٛاہ کوٚر، کٔمۍ کیٛاہ عرضی کٔر، سورُے کٔمۍ کیٛاہ کوٚر، عملہٕ یِن مےٚ نِش پیش کرنہٕ۔ عملہٕ، حدیث چھُ صحیح۔ ؤنِو، حضوٗرس نِش چھا سٲنۍ یہِ مجلس پیش گژھن واجِنۍ؟ ییٚتہِ یہِ ؤنِو، یہِ گژھِ نا پیش حدیث مُطابق؟ حیات تہِ خٲرٕے، ممات تہِ خٲرٕے۔ دوٚپُن، ییٚمۍ سٕنٛز عملہٕ رٕژٕ وٕچھِ، میانہِ خدایا، بناو تَس تِمنٕے منٛز یِمن ہٕنٛزو رٕژو عملو نبیَس دِل خۄش گژھِ۔ ؤنِو سبحان اللہ، لولہٕ محبت سان۔ صحابہ ٲسۍ دَپان، اَسہِ گوٚژھ نبی خۄش گژھُن۔ قسم خدا۔ حضور آے ابو موسیٰ اشعری سٕنٛدِس دروازس پٮ۪ٹھ۔ یہِ اوس نبی صٲبُن اکھ بڑٕ صحابی، مگر یہِ اوس قاری قرآن۔ صحابہ ٲسۍ سٲری پرن وٲلی، مگر کینٛژن ٲس اللہ تعالیٰ مثلاً یِمن ٲس آواز بڑٕ رٕژ۔ آز چھِ واریاہن گوٚمُت ہنٛگہٕ منٛگہٕ پرٛاہے، لہرِ والٮ۪ن چھُ پتہٕ پتہٕ۔ خبر یہِ لہر کیٛازِ کھران اَڑٮ۪ن۔ ہتا یا چھِ نبیَس خۄش۔ یا چھِ یا اللہ۔ حضورو فرمو، قرآنس دِیِو رٕژو آوازو سۭتۍ زیٖنت۔ زینوا القرآن بالاصوات۔ رٕژو آوازو پٔرِو قرآن۔ ییٚلہِ یہِ نبی وۄنۍ دَپہِ، یا رٕژ آواز چھےٚ نا خۄدایَس خۄش گژھان۔ ابو موسیٰ اشعری ٲس تمام صحابو منٛز بڑٕ میٖٹھ آواز۔ تہٕ أمِس اوس نبی منٛگان، دَپان اوسُس، "مےٚ تَلہ یوٗرۍ یہِ تہٕ۔" حضرت حُکُم حض، دَپان اوسُس، "قرآن پَر تہٕ بہٕ بوزٕ ہا۔" یہِ کوٗتاہ مقبوٗل آسہِ ہے نبیَس۔ نٲزِل گوٚو نبیَس۔ نٲزِل گوٚو حضوٗرَس پٮ۪ٹھ۔ مگر ابو موسیٰ اشعری اوس دَپان، یہِ قرآن پَر تہٕ۔ ووٚن، "مےٚ زُو میٛانہِ نبی کیٛاہ؟" دَپان اوسُس، "بہٕ بوزٕ ہا چانہِ رٕتہِ مٔدرِ آوازِ۔" اَکہِ دۄہ کوٚر حضوٗرو اِرادٕ، دوٚپُن، "بہٕ گژھٕ ہا ابو موسیٰ اشعریَس سَمکھٕنہِ۔" گژھُن اوس نبی مہربان، گٔژھتن اَسہِ، أنۍتن تشریٖف سانٮ۪ن گرن، دیٖتن پنُن دیٖدار اَسہِ۔ تہٕ گوٚوُس، دوٚپُن، ابو موسیٰ اشعریَن یہِ گژھٕ ہا۔ کٲم ٲسا کیٛاہ ٲسا تہٕ گوٚو، اَتہِ روٗدۍ دروازس پٮ۪ٹھ کھڑا۔ اَتہِ چھُ ابو موسیٰ اشعری اَمے ساتہٕ پران قرآن۔ أنٛدرٕ کَنہِ حض، أنٛدرٕ کَنہِ۔ أمۍ روٚٹمُت قرآن پاکا تِلاوت تہٕ اَمِکۍ اوراق کیٛاہ ٲسۍ تَمہِ دۄہ؟ تَمہِ دۄہ اوس نہٕ کِتٲبی شکل کینٛہہ تہٕ بہرحال یِم ٲسۍ أڑۍ ٲسۍ حافظ تہٕ یہِ پران قرآن۔ حضوٗرو کوٚر توقف۔ یِم آیہِ نہٕ سمکھٕنۍ۔ سنتہٕ مُطابق شریعت، ہے، یِم دِہن دستک، مگر حضوٗرو دِژٕے نہٕ دستک، یِم رُکے۔ یوٚتام ابو موسیٰ اشعریَن قرآن تہٕ اَمہِ پتہٕ حضوٗرو کوٚر دستک۔ دوٚپُن، "کم حض چھُو؟" ابو موسیٰ اشعری گوٚو دَوان، دوٚپُن، "یہِ حض اَن تہٕ کیٛاہ حض دٔلیٖل؟" دوٚپُن، "مےٚ زُو کیٛاہ دٔلیٖل؟" دوٚپُن، "ابو موسیٰ، مےٚ گوٚو واریاہ کال پرٛاران ییٚتہِ۔" دوٚپُن، "کیٛازِ حض یا رسول اللہ، پرٛاریو کیٛازِ؟" یا اللہ، دوٚپُن، "نہ، آیاس بہٕ ژےٚ مُلاقات کرنہِ، مگر اَتہِ اوسُکھ نا ژٕ قرآن پران۔ مےٚ دوٚپ، نہ، مگر بہٕ اوسُس خۄش گژھان، ژٕ اوسُکھ پران تہٕ مےٚ ٲس چاشنی میلان، لذت میلان۔ دوٚپُن، ووٚنمَے میانہِ محبوٗبن، کاش مےٚ پتہ لگہِ ہا ژٕ اوسُکھ بوزان۔ ؤنِو بڑِ سبحان اللہ۔ کاش مےٚ پتہ لگہِ ہا۔ عمل اگر کٲنٛسہِ ہاونہٕ یی نا، اتھ چھِ ونان ریاکٲری۔ اگر عمل کٲنٛسہِ، اتھ چھِ ونان، یہِ عمل گژھِ برباد۔ مگر اگر نبیَس ہاونہٕ یی، یہِ گژھِ قبوٗل۔ اگر عامس کٲنٛسہِ عمل ہاوٮ۪کھ، یہِ گژھِ ریا، یہِ گژھِ برباد۔ رۄب دپی، ییٚمِس ہٲوٕتھ تٔمۍ سٕے نِش ژھانٛڈ اجر۔ مگر اگر نبی خۄش کرنہٕ خٲطرٕ عمل کرٮ۪کھ، یہ ریا نہیں، قبولیت کی ضمانت ہوتی ہے۔ یہ ہے مصطفیٰ کا مقام۔ کیونکہ رسول رسول ہے، نبی نبی ہے۔ یہ بشر انسان ضرور ہے، لیکن انسان نہیں انسان، وہ انسان ہے یہ۔ ژٕ چھُکھ سٲرسٕے أکسٕے ترٛکڑِ منٛز تولان۔ کیٛاہ بات۔ دوٚپنَس، میانہِ حبیب، کاش مےٚ پتہ لگہِ ہا ژٕ چھُکھ میون یہِ تلاوت۔ دوٚپنَس، ابو موسیٰ اشعری، ژٕ کیٛاہ کرِہکھ؟ دوٚپُن، بہٕ بناوٕ ہا زیادٕ بہتر آواز امہِ کھۄتہٕ۔ ییٚمہِ آوازِ بہٕ پران اوسُس، امہِ کھۄتہٕ بناوٕ ہا بہٕ بہتر، تاکہِ ژٕ گژھکھ زیادٕ خۄش، یا رسول اللہ۔ دوامِ لول بیمار۔ تُہُنٛد کیٛاہ؟ تۄہہِ تہِ چھا یِہوٚے پَتھ؟ تُہۍ چھا نبیَس عرضی کران؟ ؤنِو تیٚلہِ بیٚیہِ، دوامِ لول بیمارس چھُ ژےٚ نِش روا کرونی، ژٕ چھُکھ دِل کٮ۪ن مُرادن روا کرون، ژٕ چھُکھ دِل کٮ۪ن مُرادن۔ ؤنِو، ؤنِو، مدیٖنہٕ کہِ لال تھاوُم گوش نادن، کرے بہٕ مال و جان قربان۔ پروردگار عالمین عشق رسولس کر اَسہِ ہُرٮ۪ر۔ یہِ چھُ اَسہِ پنُن خاص اکھ لولہٕ وولہٕ، انشاءاللہ، یِم چھِ فرمٲیش کران، وۄنۍ گوٚو وقت روٗد واریاہ کم، مگر بہٕ کرٕ کوٗشش برونٛہہ۔ اکھ منٹ میلیو بُتھِ۔ کیٛاہ چھُس؟ آفتابہٕ تھٮ۪کان۔ زوٗنہِ مےٚ وُچھ رویہِ محمد۔ یہِ چھِ اکثر اَمِچ فرمٲیش کران تہٕ بہٕ کرٕ کوٗشش برونٛہہ کُن، انشاءاللہ، اللہ تعالیٰ بڑٲیِن اَتھ عشقس۔ اصل پننِس عنوانس کُن یہِ مےٚ نعت شریفس دوران یِم گفتگو مےٚ کٔرۍ، تہٕ أزکہِ عنوانُک اصل نچوڑ چھُ یِہوٚے۔ مےٚ کٔر قرآن مجید سورہ توبہٕچ اکھ آیت تلاوت۔ گۄڈَے فتنن ہُنٛد دور چھُ تہٕ ایمان بچاوُن چھُ اَسہِ پٮ۪ٹھ لٲزمی۔ ایمان چھُنہٕ سمجھُن لۄکُٹ چیٖزا۔ أکِس مومنس چھُ تمام دولتو منٛز اعلیٰ سے اعلیٰ ترین دولت، سۄ کیٛاہ چھےٚ؟ ایمان۔ اگر یہِ بچو تہٕ بچو، اگر یہِ برباد گوٚو تہٕ یہِ گوٚو تباہ۔ یہِ لوٚگ نہٕ کُنہِ، نہ دُنیاہس منٛز تہِ۔ دُنیٲوی طور میلہِ أمِس وقتی کینٛہہ آرام، عزت، عٲش، آرام، تھزر تہِ، مگر اصل یۄس زندگی بعد وفات چھِ، سۄ گٔے تباہ۔ تہٕ سۄ زندگی بہتر بناونہٕ خٲطرٕ چھُ دُنیا اَسہِ۔ تہٕ تتھ منٛز چھُ گۄڈٕنیُک یُس، سُہ گوٚو ایمان۔ کیٛاہ چھُس؟ أسۍ چھِ تقریباً اکثر لوٗکھ زمیٖندار۔ أسۍ ییٚلہِ زٔمیٖنس فصل وَوو، أسۍ چھِنہٕ پتہٕ شۄنٛگان، أسۍ چھِ رٲچھ کران۔ أسۍ چھِ زٔمیٖن گۄڈٕ سنبھالان، پتہٕ کیٛاہ چھِ وَوان؟ یِمن پتہٕ چھِ أسۍ دۄشوٕنی چیٖزن رٲچھ کران، زٔمیٖن تہِ گژھِ روزُن ٹھیٖک ٹھاک، تہٕ یُس اتھ منٛز یہِ فصل أسۍ وَوان چھِ، یہِ تہِ گژھِ روزُن سلامت۔ اتھ چھِ آسان ہزار ہا خطرٕ۔ زمیٖندار چھُ اصل پٲٹھۍ یہِ زانان، باغہٕ وول چھُ اصل پٲٹھۍ یہِ زانان، اتھ مٮ۪وس چھِ آسان، یوٚتام نہٕ یہِ منزلس یہِ فصل واتہِ، یہِ مٮ۪وٕ واتہِ، توٚتام چھِ اتھ ہزار ہا خطرٕ۔ اوے چھُنہٕ عقل مند زمیٖندار خاموش آسان۔ نہ، نہ، یہِ چھُنہٕ شۄنٛگ ترٛاوان۔ یہِ چھُ برابر وُہٕرۍ ؤرِیَس نظر گُزر، نگرٲنی، دوا، حفاظت، ماہریٖنن سۭتۍ مشورٕ۔ یتھ کُس دوا لگہِ، یتھ کُس کھاد لگہِ۔ بہٕ ما چھُس غلط کینٛہہ ونان؟ یہِ چھا صحیح؟ یہِ دِژ مےٚ امہِ موٗجوٗب مثال، کیازِ أسۍ چھِ یِمن چیٖزن سۭتۍ وابستہٕ۔ امہِ سۭتۍ ترِ اَسہِ فِکرِ کہِ حفاظت کتھ چیٖزس چھُ ناو۔ ییٚلہِ أسۍ پتہ چھُ فصل کوتاہ اہم چھُ، میوٕ کوتاہ اہم چھُ، کُل کوتاہ اہم چھُ، أسۍ چھِ سارے کوٗشِش لگاوان، اتھ گوٚژھ نہٕ کانٛہہ نۄقصان گژھُن۔ حالانکہ یہِ چھُ دُنیاہُک اکھ عارضی چیٖز اکھ۔ ایٖمانس کۭژاہ اہمیت چھِ؟ میں آپ سے سوال کرنا چاہتا ہوں، دُنیاہکٮ۪ن یِمن میوَن فصلن چھا زیادٕ اہمیت کِنہٕ ایٖمانس چھِ اہمیت؟ میوٕ تہٕ دُنیا تہٕ مال تہٕ عزت تہٕ عیال تہٕ اولاد گٔژھِن قربان ایٖمان خٲطرٕ، مگر ایٖمان مہٕ گٔژھِن قربان یِمن چیٖزن خٲطرٕ۔ ہجرت چھنا؟ ہجرت کیٛاہ چھِ؟ ہجرت چھِ ایٖمان بچاونہٕ خٲطرٕ۔ یتھ مُلکس منٛز ہسا ہیٚکہٕ بہٕ ایٖمان عمل بچٲیِتھ کینٛہہ، لہذا چھُ مےٚ اسلامس دِیُن اجازت، ترٛاو۔ وۄنۍ چھا مُلکس اہمیت کِنہٕ ہجرتس، یتھ ایٖمانس چھِ اہمیت؟ آیوا کتھ سمجھ؟ وۄنۍ چھا زٔمیٖنس اہمیت کِنہٕ ایٖمانس چھِ اہمیت؟ ییٚلہِ تُہۍ صحابن ہٕنٛز سیٖرت پٔرِو، تِمو ترٛٲے اَڑیو عیال تہِ تٔتی، اَڑیو ترٛایہِ گرٕ واجنہِ تہِ تٔتی، مگر ایٖمانس کوٚرُکھ نہٕ سودا۔ اگر ییٖژہن سمجھ آیہِ تہٕ أسۍ وٲتۍ یتھ نتیٖجس پٮ۪ٹھ، دُنیا چھُ کرُن قربان ایٖمان خٲطرٕ، مگر ایٖمان چھُنہٕ قربان کرُن دُنیا خٲطرٕ۔ جواب دِیِو مےٚ گۄڈٕ۔ دنیا و ما فیہا، دنیا ہیٚکو قربان کٔرِتھ کمہِ خٲطرٕ؟ ایٖمان کہِ بچاو خٲطرٕ۔ مگر ایٖمان ہیٚکو نہٕ دُنیا خٲطرٕ قربان کٔرِتھ، ایٖمانُک سودا ہیٚکو نہٕ دُنیا دٲری خٲطرٕ کٔرِتھ۔ کُرسی گژھن، مگر ایٖمان مہ گژھِ۔ عزت لُٹن، مگر ایٖمان بچن۔ مال عیال گژھن ختم، مگر ایٖمان روزن سلامت۔ یہ ہے قرآن، حدیث اور میرے مصطفیٰ کا پیغام۔ اگر یہِ چیٖز أسۍ سمجھی، أسۍ لُٹاوو سورُے، أسۍ مٹاوو سورُے، مگر ایٖمانُک سودا کرو نہٕ۔ ہم خشک روٹی کھائیں گے، مٹی پہ سوئیں گے، لیکن ایمان کا سودا نہیں کریں گے۔ تہٕ مگر یہِ چھُ تیٚلہِ، مگر أسۍ ایٖمانُک مَزٕ گۄڈٕنٮ۪تھ میلہِ۔ ییٚلہِ أسۍ ایٖمانٕچ چاشنی میلہِ، ییٚمِچ لذت میلہِ۔ کَتھ چھا سمجھ یِوان؟ تہٕ وۄنۍ وَنان رب العالمین ایٖمان والٮ۪ن، یِمو ایٖمانس پختگی، شاباش۔ ایٖمان یِمن مضبوٗط گوٚو، اَمہِ پتہٕ چھِ ایٖمانس وۄنۍ درجات۔ تُکُن تہِ روٗد نہٕ زیادٕ وۄنۍ ٹایم کینٛہہ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ ایٖمان، مگر ایٖمانس منٛز چھِ اَڑٮ۪ن کمزوری، اَڑٮ۪ن مضبوٗطی۔ ایٖمان چھُنہٕ ہُران تہٕ چھۄنان کینٛہہ، مگر مضبوٗط چھُ گژھان۔ احنافن ہُنٛد عقیٖدٕ چھُ، ایٖمان چھُنہٕ ہُران، البتہٕ چھُ کیٛاہ گژھان؟ مضبوٗط چھُ گژھان، سخت چھُ گژھان۔ اَمہِ پتہٕ چھُ مومنن منٛز ایٖمان کِس معاملس منٛز پتہٕ الگ الگ درجات۔ کٔمِس کَمہِ معیارُک ایٖمان چھُ؟ ؤنِو سٲری، کٔمِس کَمہِ معیارُک ایٖمان چھُ؟ تہٕ ایٖمانُک تعلق کتھ سۭتۍ چھُ؟ دِلس سۭتۍ۔ تھٲیزیو یاد۔ گوٚو، ییٚمِس ایٖمٲنی مضبوٗطی آسہِ، سُہ آسہِ درجاتن منٛز تہِ اعلیٰ۔ ایٖمانس پٮ۪ٹھ چھُ سورُے ڈِپینڈ۔ اوے موٗجوٗب ووٚن صدیق اکبر نسا چھُنہٕ نمازو تہٕ روزو موٗجوٗب اعلیٰ کینٛہہ، چھُ ایٖمان کِس بُنیادس پٮ۪ٹھ اعلیٰ۔ صدیق اکبر نسا چھُنہٕ روزن تہٕ نمازن موٗجوٗب درجاتن منٛز اعلیٰ کینٛہہ۔ أمِس یُس دِلس منٛز عظیٖم نعمت چھِ ایٖمانٕچ، اس کی وجہ سے یہ اعلیٰ۔ بلکہ شعب الایمان بیٚیہِ باقین محدثن کِتابن منٛز، لو وزن ایمان ابی بکر، اگر ابو بکر سُنٛد ایٖمان یی وزن کرنہٕ، حضور فرمان، اگر ایٖمان یی کٔمۍ سُنٛد؟ اَکہِ یی ابو بکر سُنٛد ایٖمان ترٛاونہٕ، بیٚیہِ یی کائنات کٮ۪ن سارنٕے مومنن ہُنٛد ایٖمان ترٛاونہٕ، لرجح ابو بکر کا ایمان ہی اعلیٰ ہو جائے گا۔ ہاں، ابو بکر صدیق کا ایمان ہی اعلیٰ۔ فرمان صحابن ہُنٛد تہِ تہٕ بذات خود رسول کریم ہُنٛد تہِ۔ وۄنۍ کَمہِ موٗجوٗب چھُ اِنسانَس درجہٕ میلان؟ ییٚمِس یوٗتاہ کیٛاہ آسہِ مضبوٗط؟ عملہٕ ہیٚکن آز تہِ کٲنٛسہِ اعلیٰ گٔژھِتھ۔ صحابن ٲس کٲنٛسہِ 100 ؤری عمر، آز زن گوٚو کانٛہہ 150 ؤری، أمۍ پَرِ نا نٮ۪ماز تہِ آز، مگر صحابی بنہِ نہٕ۔ 200 ؤری تہِ گژھِ کانٛہہ آز، یہِ پَرِ 200 ؤرین نٮ۪ماز، روزٕ، زکوٰۃ، حج، لیکن صحابی بنہِ۔ ادنیٰ صحابی ہیٚکہِ نہٕ بٔنِتھ تہٕ اعلیٰ چھَنہٕ کَتھَے۔ میانیو عزیزو، میانیو بزرگو، وۄنۍ کیٛاہ رو کرن آلو؟ یا أيها الذين آمنوا۔ یۄس آیت مےٚ تلاوت کٔر، سورہ توبہ، بس ترٛےٚ لفظ چھِ اَمِکۍ اہم، تہٕ 2 منٹ لگن مےٚ۔ جلدی منٛز سبحان اللہ محبت سان۔ ترٛٮ۪ن چیٖزن ہٕنٛز ذِکر کران اللہ تعالیٰ، ایمان، تقویٰ تہٕ صحبت صالح۔ جلدی دِیِو مےٚ جواب۔ ایمان، تقویٰ، ترٛٮ۪ن چیٖزن ہُنٛد ذِکر کٔر خۄدایَن آیتس منٛز۔ شروع کَمہِ سۭتۍ؟ ییٚمۍ ایمان اوٚن، أمِس کوٚرُن مطالبہٕ متقی بن۔ ییٚمۍ ایمان اوٚن، الحمدللہ، خدا مونُن، نبی مونُن، آخرت مونُن، جو بھی ہے، ایمانٕچ وضاحت چھَنہٕ کینٛہہ ضروٗرت کینٛہہ۔ بس آپ ایمان جانتے ہو، خدا اور رسول مان۔ خدا وحدہ لا شریک مانُن، پیغمبر آخر زمان مانُن، خاتم النبیین محمد۔ یہِ چھُ ایمانُک اساس، یہِ چھُ ایمانٕچ بُنیاد۔ اَمہِ پتہٕ یِم لنجہِ چھِ، تِم چھِ أتھۍ سۭتۍ ریلیٹڈ۔ قبرِ ہُنٛد ایمان، ٲخرتُک ایمان، ملک مانٕنۍ، فرشتہٕ مانٕنۍ، کِتاب مانٕنۍ، تُہۍ چھِو حض ییٚتہِ؟ جنت مانُن، جہنم مانُن، خیر مانُن، شر مانُن، مرنہٕ پتہٕ دُبارٕ۔ یہِ چھُ سورُے ریلیٹڈ۔ اصلی چھِ بُنیاد خدا تہٕ رسول خدا۔ آمنوا باللہ ورسولہ، آمنوا باللہ۔ ایمان أنِو خدایس تہٕ بیٚیہِ ٲخرت تہِ مانہِ سُے، ییٚمۍ خدا تہٕ نبی مون۔ تۄہہِ چھا سمجھ یِوان؟ آخرتس پٮ۪ٹھ تہِ کرِ سُے پس، ییٚمۍ خدا تہٕ نبی۔ جنتس پٮ۪ٹھ تہِ کرِ سُے پس، ییٚمۍ خدا تہٕ نبی۔ قبر مانہِ سُے، ییٚمۍ خدا تہٕ نبی۔ مرنہٕ پتہٕ دُبارٕ زِندٕ گژھنس تہِ انہِ ایمان سُے، ییٚمۍ خدا تہٕ رسول خدا۔ اوے موٗجوٗب چھِ وۄنۍ کٔژ اصلی مانٕنۍ؟ ایمان کے حوالے، ایمان کے حوالے۔ کُس مانُن؟ وحدہ لا شریک۔ خدا ماننہٕ کِس بارس منٛز چھُ تۄہہِ اوراد فاتحہ پران، مےٚ چھَنہٕ زیادٕ وضاحت کرٕنۍ۔ ازلی، ابدی، دائمی، لافانی، لاحادث، ہاں؟ تٔمِس دیُت نہٕ کٲنٛسہِ، تٔمِس چھُ پننُے، سُہ چھُ ازلی، سُہ چھُنہٕ آمُت کُنے، وغیرہ وغیرہ۔ سُہ چھُ بے عیب، سُہ چھُ بے نقص، سُہ چھُ سبحان، سُہ چھُنہٕ محتاج کینٛہہ، سُہ چھُ مدبر، سُہ چھُ پانے مٲلِک، سُہ چھُ پانے بادشاہ، یہِ یژھان تہِ چھُ کران، یہِ یژھان تہِ چھُ بناوان۔ پرٛژھ گٲر کرٮ۪س نہٕ کٕہٕنۍ، سُے کرِ سارنٕے پرٛژھ گٲر۔ حٲکِم چھِ واریاہ، مگر سُہ چھُ حٲکِمن ہُنٛد، سُہ چھُ خالق، سُہ چھُ مالک، سُہ چھُ رزاق، سُہ چھُ پرٛٮ۪تھ کینٛہہ۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ تٔمۍ سوٗز اَسہِ پیغمبر بٔنِتھ محمد رسول اللہ۔ اَسہِ پوٚر کلمہ، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ۔ تہٕ ایمان اَنُن کَمہِ سۭتۍ؟ دِلہٕ سۭتۍ کَرٕنۍ۔ مےٚ ووٚن نا، اگر یہِ زبٲنی ہوت وَنہِ، یہِ بَنہِ منافق۔ أمِس گژھِ اَتھ اقرارس سۭتۍ آسُن دِلُک تصدیٖق۔ اَدٕ کیٛاہ بَنہِ؟ شاباش مومن۔ اَکہِ لَٹہِ دِیِو مےٚ محبت سان جواب، یہِ کیٛاہ بَنہِ؟ ییٚلہِ یہِ أمِس اقرارس سۭتۍ وَنہِ دِلُک تصدیٖق، یعنی أمِس گژھِ دِل مانُن آسُن۔ اگر أمۍ مانُن تھوٚو صرف، ایمان تھوٚو صرف کَتھ تام؟ اَتھ جماعتس ووٚن خۄدایَن قرآنس منٛز کیٛاہ؟ منافق۔ یعنی یہِ چھُ بظٲہِر آسہِ مومن، مگر حقیقی ایماندار آسہِ نہٕ یہِ۔ کیٛازِ؟ ایماندار چھُ وَنان یُس دِلہٕ سۭتۍ مانہِ۔ قرآنٕچ اَکٕے آیت دِمہٕ بہٕ اَمہِ حوالہٕ، تہٕ دِلہٕ سۭتۍ کیٛاہ چھُ مانُن؟ سورہ نساء، فلا وربک، اے نبی، مےٚ چھُ چٲنِس رۄب سُنٛد دٔلیٖل، لا یؤمنون، یِم چھِی نہٕ مومن، حتی یحکموک فیما شجر بینہم، یوٚتام نہٕ ژےٚ پننٮ۪ن معاملاتن منٛز دِلہٕ سۭتۍ پنُن حٲکِم مانہِ۔ ثم لا یجدوا فی انفسہم حرجا۔ ییٚلہِ ژٕ کانٛہہ فٲصلہٕ کرکھ، پتہٕ گژھن یِم دِلہٕ سۭتۍ مانٕنۍ سُہ۔ یعنی دِلس منٛز گژھِ یِمن حرج آسُن، ظٲہری مانُن چلٮ۪کھ نہٕ۔ یِم گژھن دِلہٕ سۭتۍ تسلیٖم کرُن، تو پتہ چلا دِلہٕ سۭتۍ خۄدا تہٕ نبی مانُن کیٛاہ گوٚو؟ اونچا۔ دِلہٕ سۭتۍ خۄدا تہٕ نبی مانُن کیٛاہ گوٚو؟ ایمان صرف زیٚوِ ہُنٛدُے یوت اقرار چلہِ نہٕ، اتھ گژھِ دِلُک تصدیٖق آسُن۔ ییٚلہِ وۄنۍ خۄدا تہٕ نبی مون دِلہٕ سۭتۍ تہِ، دِل تھٲینو روشن خۄدا، ؤنِو کَمہِ سۭتۍ مونُن؟ ؤنِو، ؤنِو کَمہِ سۭتۍ مونُن؟ دِل اوسُس رٲضی، دِل اوسُس تیار، دِل اوسُس مانان۔ یہِ زیٚوِ ونان تہِ چھُ ونان یہِ، یہِ بنیو مومن۔ اللہ تعالیٰ چھُ وۄنۍ مطالبہٕ کران، اے ایمان والیا، ییٚلہِ ژےٚ وۄنۍ دِل تہٕ زیٚو کٔرٕتھ حوالہٕ رسوٗلِ خۄدایس۔ کوٚرُتھ نا؟ یِہوٚے چھُ بُتھِ۔ خۄدا ما وُچھ اَسہِ؟ أسۍ کٔمِس سۭتۍ چھِ سودا کران؟ نبی پاک۔ صحابن سۭتۍ۔ صحابو کوٚر نبی سۭتۍ سودا۔ تابعینو کوٚر صحابن سۭتۍ معاملہٕ۔ تبع تابعینو کوٚر۔ تُہۍ چھا یہِ سلسلہٕ پوٚک نا برونٛٹھ؟ تِمو کوٚر اولیاہن سۭتۍ۔ اَسہِ کوٚر اولیاہن سۭتۍ۔ یہِ چھُ راز یِتھَے پٲٹھۍ۔ یِموٕے ووٚن دیٖن، اَسہِ مون۔ یِموٕے ووٚن قرآن، اَسہِ مون۔ یِموٕے ووٚن حدیث، اَسہِ مون۔ یہِ چھِ تھپھ یِہوٚے، یۄس مےٚ ہوٚتہِ وَنے ٲدۍ۔ دامنَس۔ آ، یہِ چھِ یِہوٚے تھپھ۔ تَمہِ پَتہٕ چھُ وۄنۍ تۄہہِ پٮ۪ٹھ ذِمہٕ دٲری، تۄہہِ تہِ چھُ وۄنۍ وٕچھُن۔ 700، 750 ؤری برونٛٹھ آو اَسہِ ییٚتہِ کٔشیٖرِ منٛز اِسلام۔ آو نا؟ تہٕ اَسہِ چھُ وٕنکیٚس اگر أسۍ بیٚیہِ کانٛہہ وَنہِ، اَسہِ چھُ رَلاوُن تِمنٕے سۭتۍ۔ ٹھیٖک چھا؟ کیٛازِ تِمو چھَنہٕ پرگی تھٲومٕژ۔ دین و ایماں ملا شاہِ ہمدان سے، ایسے پیرِ طریقت پہ لاکھوں سلام۔ تِمو چھَنہٕ پرگی تھٲومٕژ، تِمو چھُ اَسہِ ایمان تھوٚمُت وۄنۍ، تِمو چھُ اَسہِ اِسلام تھوٚمُت وۄنۍ۔ وۄنۍ کیٛاہ چھِ اَسہِ پٮ۪ٹھ ذِمہٕ دٲری؟ اَسہِ چھُ روزُن اَتھ سۭتۍ وابستہٕ۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ وَننہٕ کانٛہہ یی، اَسہِ چھُ وٕچھُن، یہِ چھا اَسہِ پنٛنٮ۪ن سۭتۍ؟ نہ، بَڑِ بانہِ ؤنِو۔ بس، تۄہہِ چھُ یِژٕے ہن وٕچھُن۔ تۄہہِ چھَنہٕ کِتاب پھِرنہِ، کیٛازِ تۄہہِ چھُو نا پنٛنیو تھوٚمُت پٔتمیو ؤنِتھ سورُے۔ أسۍ چھِنہٕ نوٚو وَنان تۄہہِ کینٛہہ، أسۍ چھِ تُہُنٛدُے تۄہہِ دۄہراوان۔ اگر تۄہہِ باسہِ، یہِ چھُ کیٛاہ تام بدل وَنان، مۄکلیو نہٕ، نہ، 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 اَسہِ چھُ بدل۔ اَسہِ چھُ بدل۔ أسۍ ہٮ۪کو نہٕ اَتھ وَتہِ پٮ۪ٹھ پٔکِتھ۔ اَتھ چھُ تھاوُن بڑٕ خیال۔ تہٕ رب العالمین سٕنٛدیو بندو، ییٚلہِ وۄنۍ دِل کٔرِو، زبان کٔرِو نبیَس حوالہٕ، گوٚو نا مومن؟ انہیں جانا، انہیں مانا۔ یی ونان محدث بریلوی، دپان نبی مانُن تہٕ نبی زانُن۔ یہِ مےٚ قرآن ووٚن، سورہ نساء، لا یؤمنون حتی یحکموک۔ نبی، یوٚتام نہٕ ژےٚ یِم ماننَے دِلہٕ سۭتۍ، توٚتام چھِنہٕ یِم مومن کینٛہہ۔ یہِ چھُ سورہ نساء، وَن وۄنۍ ربن تھوٚو ایٖمانُک معیار نبی مانُن۔ یہِ چھُ قرآن، یہِ چھُس نہٕ بہٕ گری دٔلیٖل وَنان، یہِ چھُ قرآن وَنان۔ نبی مانُن، نبی زانُن اور غیرن نِش پنُن پان الگ کرُن۔ للہ الحمد، میں دنیا سے مسلمان گیا۔ یہِ ووٚنُے قرآنن، دوٚپنَے، ییٚلہِ نبی مانن، نبی زانن، اَمے سۭتۍ بنکھ مومن۔ امی ووٚنُے، خدا ہے تو ہم نے مان لیا ہے۔ بن دیکھے ہم نے، بن دیکھے ہم نے خدا مان لیا ہے، بن دیکھے ہم نے خدا مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ اکھ لۄکٕٹ رِوایت ٲس تۄہہِ ذہنَس منٛز تھوڑا یاد، ییٚلہِ حضوٗر گۄڈٕنیُک اعلان کوٚر۔ توٚتام اوس اعلان نہٕ گۄڈٕنیُک اعلان کوہِ صفاہَس پٮ۪ٹھ۔ تۄہہِ چھو پتہ، ہیوٚبُر ووٚن نہٕ گۄڈٕ کلمہٕ کینٛہہ۔ نبیَن ؤنۍ گۄڈٕ پنٕنۍ ذات۔ یہِ زِ ہے، مےٚ چھُو زانان؟ اہن حظ، زانان۔ اَپُز ما ووٚنمُت زانٛہہ؟ نہ حظ۔ دھوکہٕ ما دیُتمُت زانٛہہ؟ نہ حظ۔ خیانت ما کٔرمٕژ زانٛہہ؟ یہِ چھُ بذاتِ خود ونان۔ حضوٗر چھا وۄنۍ خۄداے سُنٛد تعارُف دِوان کِنہٕ پنُن؟ اَلا بڑِ ؤنِو لولہٕ۔ ژھٲنِو بہٕ کیٛاہ چھُ وَنان؟ أسۍ کٔمِس سۭتۍ چھُ جُڑُن؟ اَسہِ کَمہِ ذٔریعہٕ چھُ خۄدایَس سۭتۍ جُڑُن؟ نبی چھا گۄڈٕ خۄداے سُنٛد تعارُف دِوان کِنہٕ پنُن؟ آے تۄہہِ۔ اَمہِ پتہٕ چھُ یقیٖن کرُن پۄختہٕ۔ خیانت نہٕ زانٛہہ، دھوکہٕ نہٕ زانٛہہ۔ مےٚ چھُو زانان، اہن حظ، اَپُز ما ووٚنمُت زانٛہہ؟ نہ، نہ، کِہیٖنۍ نہ۔ اچھا، اگر بہٕ وَنہٕ، تۄہہِ چھُ یَتھ پہاڑس پٔتۍ کِنۍ فوج، سُہ کَریو تۄہہِ حملہٕ۔ مٲنِوا؟ یہِ کوتاہ مانرٲو نبیَن گۄڈٕ ذات پنٕنۍ؟ یہِ کوتاہ مانرٲو؟ اَمہِ پتہٕ دوٚپنکھ، ییٚلہِ تُہۍ یوٗت چھِو مےٚ مانان، قولوا لا الہ الا اللہ۔ تَمہِ ساتہٕ ؤنِو وۄنۍ بس چھُ اَکوے معبوٗد، لا الہ۔ پتہٕ کٕمن اوس سُہ نصیٖبس، کٕمن اوس نہٕ نصیٖبس۔ مگر مےٚ چھُ اَمہِ منٛز یِژٕے ہن تۄہہِ وَنٕنۍ کہِ نبیَن مانرٲوا گۄڈٕ رۄب سٕنٛز ذات کِنہٕ پنٕنۍ ذات؟ کیٛازِ رۄب سٕنٛدِ ذاتٕچ پہچان تہٕ دلیٖل چھُ محمد رسول اللہ۔ یِہوٚے چھِ حقس تہٕ بٲطلس درمیان فرق۔ آیوا کتھ سمجھ منٛز؟ نبی ذات۔ اوے مٔنٛگۍ نہٕ لوٗکو دلیٖل خۄدایس۔ یِم دلیٖل ٲسۍ منٛگان، یِم ٲسۍ نبیَس منٛگان۔ اور اللہ تعالیٰ ہن اوس پرٛٮ۪تھ کانٛہہ نبی دلیٖلو سۭتۍ لیس تھوٚومُت۔ تمام دلیٖل آسہٕ۔ مگر سٲنِس نبیَس دیُتُن یہِ کمال، تٔمِس دِژن نہٕ دلیٖل کینٛہہ، یہِ بنووُن پانے دلیٖل۔ یہِ بنووُن پانے دلیٖل۔ أمۍ سُنٛد وۄتھُن، بِہُن، کھیوٚن، چیوٚن، پرٛٮ۪تھ کانٛہہ چیٖز بنٲوُن اُمت خٲطرٕ دلیٖل۔ ؤنِو وۄنۍ کٔمِس سۭتۍ دوٚپ رب العالمیٖنن، کٔمۍ سُنٛد مٲنِو وۄنۍ؟ ییٚلہِ وۄنۍ نبی مونوٕ تہٕ تۄہہِ کُس مونوٕ؟ ییٚلہِ وۄنۍ نبی سٕنٛدۍ بنیوٕ، تُہۍ کٔمۍ سٕنٛدۍ بنیوٕ؟ خدا، خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو۔ دستگیٖر صٲبن اکھ اِشارٕ دِمہٕ بہٕ جلدی، تُہۍ ما تۄہہِ تھٔکوٕ؟ تھوڑا بیدار بھائی، سبحان اللہ اکہِ لٹہِ۔ دستگیٖر صٲبن پوٚر درود، دوٚپُن، اللهم صل على سيدنا محمد مظهر الجلال والجمال، مرآة الذات والصفات، مخزن المشاهدات، موصل العباد إلى رب الأرباب۔ دوٚپُن، درود مظہر الجلالس۔ رب سٕنٛدِس جلال گوٚو نبی۔ جلال والجمال، رب سُنٛد جلالُک تہٕ جمالُک مظہر چھُ محمد رسول اللہ۔ اللهم صل على سيدنا محمد مظهر الجلال والجمال مرآة الذات والصفات۔ دوٚپُن، یِہوٚے نبی چھُ رب سٕنٛدٮ۪ن ذاتن تہٕ صفاتن ہُنٛد ٲیِنہٕ۔ ٲیِنہٕ۔ مخزن المشاہدات، یِم تہِ مشاہدٕ کرٕنۍ چھُ، تِمن ہُنٛد سینٹر، مرکز چھُ محمد رسول اللہ۔ بوٗزتو وۄنۍ کیٛاہ وَنہِ، موصل العباد۔ وصل، وصل منٛز آو موصل، مفعل کے وزن پر موصل، رلاون وول۔ بڑِ، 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 سبحان اللہ، بابا صاحب۔ موصل العباد۔ دوٚپُن، یِہوٚے چھُ رلاون وول بندن إلى رب الأرباب۔ یِہوٚے چھُ خدایس سۭتۍ بندن رلاون وول۔ وۄنۍ کٔمِس سۭتۍ چھُ رلُن میانہِ عزیز؟ وۄنۍ کٔمِس سۭتۍ چھُ خیالن منٛز انُن؟ ؤنِو وۄنۍ کٔمِس سۭتۍ تعلق بناوُن؟ ؤنِو وۄنۍ ہر لمحہ گژھِ ہا نبی اَسہِ یاد روزُن؟ یِم نبیَس سۭتۍ جُڑے، تِم کٔمِس سۭتۍ جُڑے؟ اکھ دٔلیٖل روزٮ۪م باقٕے۔ خدایَن دوٚپ، من یطع الرسول فقد اطاع۔ سورہ نساء، دوٚپُن، یُس رسول سُنٛد بنیو، سُے بنیو میون۔ چیٖز دلٲیِل دِتھ وقت روٗدُن وۄنۍ زیادٕ۔ کیٛاہ آو وۄنۍ سمجھ؟ وۄنۍ چھا حضوٗرس سۭتی تعلق بناوُن؟ آ، ییٚمِس أتھۍ تعلقس منٛز کھوٹ آو، خرٲبی آیہِ۔ توحیٖد کِس ناوس پٮ۪ٹھ بیٚیہِ۔ رب چھُس دپان، چون چلہِ نہٕ توحیٖد۔ توحیٖد ہیٚچھناوتھ بہٕ۔ قل هو الله احد۔ ونُن چھُس خدا چھُ اکھ، یہِ گوٚو توحیٖد۔ ونُن چھُس خدا گوٚو، یہِ کیٛاہ گوٚو؟ مےٚ باسان، خلندر صٲب تملیو مےٚ۔ نہ، یِمن تہِ چھِ معاملات واریاہ آسان، مےٚ چھِ پتہ ٹایم گوٚو یپٲرۍ، بہٕ کرٕ بس اکھ منٹ۔ تکلیف ما گژھِ؟ محبتنٕے چھِ أسۍ تہِ تۄہہِ یوٚتَس یِوان، اَسہِ کَتہِ چھُ یوٗتاہ ٹایم؟ یِم تہِ چھِ بَڑٕ تنٛگ کران اَسہِ۔ تہٕ بہرحال، تُہُنٛد یہِ محبت روٗزِن برقرار۔ اللہ تعالیٰ کَرِ اجر عظیم عطا، نیک کامہِ منٛز چھُ رحمت ترٛٲونو رب العالمین۔ وَنُن چھُس، اللہ چھُ اکھ۔ وَنُن چھُس، سیوٚدُے ؤنِو اللہ احد۔ نہ نبی، یِم چھِ یِتھٕ بِگڑیمٕتۍ۔ یِم چھِ یِتھٕ دَپان توحیٖد گوٚو بدل۔ دَپُکھ قل۔ سورہ توحیٖدس تہِ گژھِ شروٗعات قل سۭتی آسٕنۍ۔ قل دٔپِتھ گوٚو ژٕ وَن یا رسول اللہ۔ بہٕ میانہِ رۄبا وَن، رۄبا زٕ وَتھ کلامس یہِ نبی ہے گۄڈَے اوس وَنان قل، یہِ اوس گۄڈَے وَنان خۄدا چھُ اکھ۔ أمۍ سٕے کیٛاہ چھُ وَنان؟ دوٚپُن ییٚلہِ یہِ وَنہِ۔ ییٚلہِ کیٛاہ ؤنِن یا مَتہٕ ؤنِن؟ دوٚیِم، ییٚمِس پَتہٕ میون چھُ بَنُن، سُہ گژھِ دَپُن، نبی چھُ وَنان خۄدا چھُ اکھ۔ وٕچھ ایٖمانُک معیار کیٛاہ چھُ، وٕچھ ایٖمانٕچ ترٛکڑ کیٛاہ چھِ۔ سُہ گژھِ وَنُن، نبی چھُ وَنان خۄدا چھُ اکھ، أہنٛدِس وَننَس چھُس بہٕ وَنان خۄدا چھُ اکھ۔ یُس اَمہِ آیہِ وَنہِ، وہ مومن بن جائے گا۔ تۄہہِ کیٛاہ سمجھ؟ تہٕ وۄنۍ کیٛاہ چھُ ایٖمان؟ دَپ نبی مان۔ ژھۄٹٮ۪ن لفظن منٛز، آسان لفظن منٛز، من جملہ نبی مان۔ آنکھیں بند کر کے مصطفیٰ کو ماننا، تسلیم کرنا، ادب کرنا، تعظیم کرنا، تکریم کرنا، ہر لحاظ سے ماننا۔ قرآن و حدیثن ییٚمہِ آیہِ ووٚن مٲنِو، تَمہِ آیہِ مانُن۔ رحمت لل، خاتم، سید ال۔ صرف نہٕ کلمہٕ پرنہٕ سۭتۍ چلہِ نہٕ محمد رسول اللہ۔ محمد کے تعلق سے جو تقاضے ہیں وہ پورے کرنے ہیں۔ محمد کو نبیوں کا سردار ماننا پڑے گا، محمد کو رحمت للعالمین ماننا پڑے گا، محمد کو خاتم النبیین ماننا۔ سا کانٛہہ پرِ صرف محمد رسول، ییٚتہِ چھِ علماء بِہِتھ، یِم کرن تٲیٖد۔ کانٛہہ پرِ محمد رسول اللہ، دپہِ نہ خاتم النبیین چھُنہٕ کینٛہہ، مگر محمد رسول اللہ چھُ۔ علماء کرن مےٚ تٲیٖد۔ یہ مومن بن سکتا ہے؟ اونچا بولیے۔ نہیں بن سکتا ہے۔ ابھی کلمہ، ابھی وہ لا الہ الا اللہ محمد رسول اللہ۔ مگر ہپا دپان نہ، نہ، خاتم النبی مانن نہٕ بہٕ کینٛہہ، آخری نبی مانن نہٕ بہٕ کینٛہہ۔ ؤنِو، یہِ بنیا مومن؟ اگر آپ کو پتا نہیں، یہاں علماء بیٹھے ہیں، اس کے بغیر بھی آپ معلوم کر لیں گے۔ أمۍ کلمہٕ پٔرۍ یا محمد چھُ خۄدا سُنٛد رسول؟ دوٚپُن، یہِ تہِ ہن چلی نہٕ، اتھ محمد رسول اللہ سٕنٛدۍ تقاضہٕ چھِ۔ تِم کر برابر۔ نبیَس دَپہِ، کیسا مومن ہے؟ نبیَس چھِ دیوار پٔتۍ کِنۍ پَے، یہِ کیٛاہ چھُ؟ یہ کون سا مومن ہے؟ اور یِمن چھُ لوٗکو دوٚپمُت، ہے، فتنہٕ مہٕ بنٲیِو۔ آز حض واریاہ درٛٲمٕتۍ یِم وٲقعہٕ گژھِ نٔوۍ۔ ہے، ییٚتہِ ما چھِ فتنہٕ وتنہٕ مہٕ بنٲیِو، یہِ چھا فتنہٕ؟ یُس دَپہِ محمد چھُ خۄداے سُنٛد رسول، مگر ٲخری نبی مانن نہٕ بہٕ کینٛہہ۔ تُہۍ چھِو حض ییٚتھۍ؟ یہ کون سا ایمان ہے؟ ایمان چھُ ترٛکڑِ پٮ۪ٹھ گژھِ وُترُن برابر انسان۔ اتھ چھُنہٕ یِژٕے ہن پرنہٕ سۭتۍ انسان بنیو۔ وۄنۍ دَپہِ کانٛہہ لا الہ الا اللہ، أمۍ پوٚر نہ حض کلمہٕ؟ تَلہ بڑِ ؤنِو سٲری۔ اگر أمۍ دوٚپ خۄدایس چھُ کانٛہہ عٲب، مثلاً أمۍ پوٚر لا الہ الا اللہ، بہٕ ہسا چھُنہٕ خۄدا مانان وحدہ لا شریک، مٲلِک تہِ سُے، خالق تہِ سُے، سورُے کینٛہہ سُے، مگر تٔمِس چھُ مٔشِتھ گژھان۔ یہِ وَنہِ یہِ چھا مومِن؟ معاذ اللہ، تٔمِس چھِ خٲہِش گژھان غلط کامہِ ہٕنٛز۔ وۄنۍ یہِ چھا مومِن؟ وۄنۍ چھا کلمے ہوت پرُن، یُتُے ہوت چھا ایمان خٲطرٕ کٲفی؟ کِنہٕ اَمِکۍ یِم تقاضہٕ چھِ، اَمچہِ یِم ضروٗریات چھِ، تِم چھِ برابر کرنہِ؟ اَوَے موٗجوٗب کوٚرُم عرض، یہِ چھَنہٕ تِہن کانٛہہ، بہٕ ہسا وَنان، یہِ چھُ کلمہٕ پرن وول، أمِس وٕچھ یہِ کیٛاہ چھُ وَنان۔ أمِس رسول سٕنٛز یہِ کَتھ کران، تٔمِس رسول سٕنٛدۍ یِم تقاضہٕ ماننٕکۍ چھِ، تِم چھا یہِ برابر پوٗرٕ کران کِنہٕ کِہیٖنۍ نہٕ؟ تٔمۍ سُنٛد ادب چھا، تٔمۍ سُنٛد تعظیٖم تکریٖم چھا برابر کِنہٕ نہٕ؟ بہٕ کرٕ ترٛیٚشوٕنی لفظن ہُنٛد بس ترجمہٕ عرض۔ گۄڈٕنیتھ کٕمن کرن آلو؟ اَمہِ پتہٕ چھِ دَپان، ییٚلہِ وۄنۍ مومِن بنیو، وۄنۍ کیٛاہ چھُ؟ وۄنۍ گژھِ نہٕ یہِ ژھٔڑی دعویٰ آسٕنۍ۔ وۄنۍ ییٚلہِ مُکمل مومِن بنیو، وۄنۍ چھُ رب دپان، نماز، روزٕ، زکوٰۃ، حج، بُرایی ترٛاو، غیبت ترٛاو، حسد ترٛاو، اَپُز وَنُن ترٛاو، دھوکہٕ دیُن ترٛاو۔ کیٛازِ یِم چھِ بہٕ یِمہٕ واپس۔ کانٛہہ پرِ کلمہٕ؟ کلمہٕ پٔرِتھ مانہِ تِم چیٖز یِم اتھ رِلیٹڈ چھِ، ؤنِو چھا مومِن؟ شاباش، وۄنۍ بنیو یہِ مومِن۔ وۄنۍ بنیو یہِ۔ مگر مومنس چھِنہ وۄنۍ تقاضہٕ پنٕنۍ۔ أمِس چھُ رۄب دپان، پَر سا نٮ۪ماز۔ تھاو سا روزٕ۔ مومن سُنٛد صفت چھُ، مومن سُنٛد شعار چھُ۔ ییٚلہِ یہِ پۄختہٕ مومن آسہِ، کَتہِ آسہِ بیٚیہِ؟ ییٚلہِ یہِ پۄختہٕ مومن آسہِ، کَتہِ یی دھوکہٕ؟ ییٚلہِ یہِ پۄختہٕ مومن آسہِ، کَتہِ کَرِ مِلاوٹ؟ ییٚلہِ یہِ پۄختہٕ مومن آسہِ، یُس نبیَن ووٚنمُت چھُس مومن، یہِ کَتہِ کھیٚیہِ رِشوت؟ یہِ کَتہِ کَرِ معاذ اللہ بُرٲیی پھٔہلاونَس منٛز مدد؟ یہِ کَتہِ کَرِ نشہٕ؟ أمِس حض چھُ نبیَن ووٚنمُت، کُلُّ مُسْکِرٍ حرام، پرٛٮ۪تھ کانٛہہ نشاور چیٖز چھُ حرام۔ أمِس ہے قرآنن چھُ نبی ماننُک حُکم دیُتمُت، بیٚیہِ چھُنس ووٚنمُت سورہ حشرس منٛز، وما آتاکم الرسول فخذوہ، یہِ رسول دی تہِ رٹ، وما نہاکم عنہ فانتہوا، ییٚمہِ نِش دَپی پتھ روز، تَمہِ نِش روز پتھ۔ تیٚلہِ سا تول وۄنۍ پنُن پان اَتھ۔ بہٕ چھُس معذرت گوٚمُت، مگر أکِس مِنٹس توجہ سان ؤنِو سبحان اللہ۔ تول وۄنۍ، مومنن چھُنہٕ وۄنۍ بالو کانٛہہ۔ تُلِن وۄنۍ مومن اتھ ترٛکڑِ منٛز پنُن پان۔ یہِ نبی دی، ییٚمہِ نِش پتھ تھٲیی، تَمہِ نِش روز دوٗر۔ تول وۄنۍ ایمان چہِ ترٛکڑِ منٛز، تقویٰ ترٛکڑِ منٛز پنُن پان، وٕچھ وۄنۍ کوتاہ چھُ۔ شراب تہِ، نشہٕ تہِ، سٲرسٕے سماجس۔ سمگلنگ کورٮ۪ن ہٕنٛز، بے حیٲیی ہٕنٛز، اللہ تعالیٰ دِیِن نجات تِم تہِ۔ مےٚ کُن چھِ بس۔ رِشوت خور تہِ، کرپشن تہِ۔ مےٚ دیٖزیو معٲفی۔ افسرن چھُس کران نصیحت۔ عہدٕ دیُتُکھ خۄدایَن، اَتھ کٔرِو۔ اللہ تعالیٰ ہَس نِش چھُو جواب۔ میٲنۍ نبیَن فرموو، ییٚلہِ ترٛٮ۪ن چیٖزن منٛز تبدیٖلی یی، پتہٕ ٲسۍزیو نہٕ اُمید تھاوان زِندٕ، پتہٕ ٲسۍزیو نہٕ زِندٕ روزنٕچ اُمید، یعنی یہِ طمع کران کینٛہہ، پتہٕ ٲسۍزیو دَپان، وۄنۍ گژھِ مرنٕے۔ ییٚلہِ ترٛٮ۪ن چیٖزن تبدیٖلی، یوٚتام حُکمران روزن عٲدِل، توٚتام گژھِ زندگی بہتر۔ یوٚتام تُہنٛدۍ مسلہٕ مرد حل کرن، مردن نِش روزن تُہنٛز اتھارٹی، اختیارات حل کرنہٕ، توٚتام تہِ گوٚو زندٕ روزنٕے بہتر۔ یہِ کوٚر صحابو سوال، یہِ چھُس نہٕ بہٕ ونان۔ دوٚپُکھ، یا رسول اللہ، تُہۍ ؤنۍتو اَسہِ، تُہنٛدِ وفات پتہٕ چھا اَسہِ زندٕ روزُن بہتر کِنہٕ مرُن پتھر؟ نبی صٲبن دوٚپُن، یوٚتام حُکمران روزن عدل، حُکمران گٔے عہدٕ دار۔ کم؟ حُکمران گٔے نہٕ یِمے ہوت یِم بڑِ، ییٚمِس تہِ عہدٕ یُس دِنہٕ۔ یوٚتام یہِ اَتھ سۭتۍ دیانت دٲری کرِ، یوٚتام اَتھ سۭتۍ یہِ انصاف کرِ، عہدس سۭتۍ۔ اور افسرن چھُس کران گُزٲرِش، حُکمرانن چھُس گُزٲرِش، تِم دِیِن دھیان، أسۍ کیٛاہ چھِ کران۔ دنیا کے مزے لے رہے ہیں، دنیا کے مزے رہنے والے نہیں ہیں۔ مرنا ہے، قبر میں جانا، مٹی کے ساتھ جانا ہے، نکیر کے پاس حساب و کتاب دینا، رب کی بارگاہ میں خدا کے واسطے سنو، قیامت میں کھڑا ہونا ہے۔ ہیٚرِ پٮ۪ٹھ بۄن تام چھُ۔ مسجد ہٕنٛدِس ذِمہٕ دارس چھُ وَنان، مدرسہٕ کِس ذِمہٕ دارس چھُ وَنان، گامہٕ کمیٹی ہٕنٛدِس ذِمہٕ دارس چھُ وَنان۔ سُہ ما دَپہِ، ذریعہ حُکمران گٔے ہُمے ہوت۔ لۄکُٹ ٲسۍ نہٕ انصاف کر۔ قیامتٕکۍ دۄہ ییٚلہِ حساب لگی، بڑا پچھتاوا ہو۔ کیٛاہ ووٚن میٲنۍ نبی؟ بس اکھ منٹ لگہِ، توجہ سان۔ دوٚپنَے، یوٚتام حُکمران عہدٕ وٲلۍ انصاف کرِ۔ دوٚیِم، مردن ہٕنٛدۍ معاملات کرِ مرد حل۔ ترٛیٚیِم، مالدار روزن سخی۔ توٚتام ٲسۍزیو دپان، أسۍ گٔے زِندَے روزٕنۍ۔ لیکن ییٚلہِ یِمن ترٛٮ۪ن چیٖزن تبدیلی، عہدٕ دار بگڑن، عہدٕ دار بگڑن، منصبن ہٕنٛز انصاف۔ یہ جو بھی ہو، مےٚ چھُنہٕ الگ الگ گٔنٛزراوُن کینٛہہ۔ عہدٕ یُس تہِ ژےٚ نِش چھُ، عہدٕ دار بگڑن، مردن ہٕنٛدۍ معاملات کرن زنہِ حل۔ مالدار بنن بخیل۔ میٲنۍ نبیَن دوٚپ، پتہٕ ٲسۍزیو مرنُے کران پسند۔ بلکہ فرموو، پتہٕ ٲسۍزیو نہٕ اُمید تھاوان دعا گژھن وۄنۍ قبوٗل۔ یہِ چھو رۄب سٕنٛز کیٛاہ تام مہربٲنی، اَسہِ چھُ وُنہِ تہِ روٗد پٮ۪وان۔ نتہٕ یِم سٲنۍ حالات چھِ وٕنکیٚس، یہِ چھُ اب بد سے بد۔ بما کسبت ایدیکم روزُن، یہِ تۄہہِ یہِ تشدد ظلم، یہِ چھُو تۄہہِ تُہنٛدٮ۪ن کامٮ۪ن ہُنٛد، کرتوٗتن ہُنٛد میلان۔ لہذا میانیو عزیزو، میانیو بزرگو، ایمان چھُ درگڑِ منٛز توٗلِو، وۄنۍ چھُ ایمان تقاضہٕ کران۔ کیٛاہ چھُ وۄنۍ تقاضہٕ کران؟ ییٚلہِ وۄنۍ ادب نبی مون تھٮ۪ن زون تھٮ۪ن ہر لحاظ مومن بنیو، وۄنۍ چھُ ونان رب، دپان چھُ، اتقوا اللہ۔ وۄنۍ گژھکھ متقی آسُن، پرہیزگار آسُن، نیکوکار آسُن، عبادت گزار آسُن، دیانتدار آسُن، دھوکہٕ باز گژھکھ نہٕ آسُن، نظر گژھی صاف، خیالات گژھنی صاف آسُن۔ بدکٲری کٔژ چیٖز آیہِ؟ مےٚ ووٚن تفصیٖل مۄکلیو وۄنۍ ٹایم بس۔ نمبر 1 ایمان، نمبر 2 وۄنۍ ییٚلہِ یِم زٕ نعمژٕ ژےٚ نِش آیہِ۔ آیہِ نا؟ یِہوٚے چھُ مےٚ۔ وۄنۍ چھِ یِم زٕ نعمژٕ بچاونٕچ ضروٗرت۔ وۄنۍ میلے نا یِم نعمژٕ؟ کیٛاہ کیٛاہ میلیو؟ بیٚیہِ؟ وۄنۍ چھُ اَتھ خطرٕ۔ ییٚمِس نہٕ مال چھُے، تٔمِس کیٛاہ ژوٗر یی؟ ییٚمِس نہٕ مال چھُے، تٔمِس کیٛاہ ڈاکوٗ کٔمِس یی؟ ژوٗر کٔمِس یی؟ مال کیٛاہ چھُ ژےٚ نِش؟ آیہِ تیٲری، بڑِ بڑِ ٲخری جواب۔ مال کیٛاہ؟ بیٚیہِ؟ آ خدایا، دِتھ یِم دۄشوَے نعمژٕ اَسہِ۔ واہ، کیٛاہ ماحول بنہِ ہے اگر یِم دۄشوَے نعمژٕ اَسہِ اَصٕل پٲٹھۍ میلہِ۔ میلے نا؟ مگر وۄنۍ چھُ دَپان، ییٚلہِ یِم زٕ نعمژٕ آیہِ، وۄنۍ چھِ یِمن دۄشوٕنی نعمتن ژوٗر لٔگِتھ پَتہٕ۔ دۄشوٕنی۔ یہِ چھےٚ یِمن خطرس منٛز۔ یُس نہٕ دَپٮ۪کھ، بس مےٚ میلیو تہٕ بس، وۄنۍ چھےٚ یِم خطرس منٛز۔ تہٕ یِمن ہٕنٛز رٲچھ چھے وۄنۍ ضروٗری۔ تہٕ رٲچھ چھے وۄنۍ۔ وَکوٗنُوا مَعَ الصَّادِقِیٖن۔ رۄب دَپان، وۄنۍ تھاو وابستگی میانٮ۪ن ٹاٹھٮ۪ن سۭتۍ۔ شیطانن دوٚپُن، یِمن پوشہٕ نہٕ بہٕ۔ لہذا چون ایمان چھُ خطرس منٛز، چون تقویٰ چھُ خطرس منٛز، مگر یِہُنٛد چھُنہٕ خطرس منٛز۔ یِمن چھُنہٕ ووٚنمُت، دوٚپنَس، نہ، نہ، یِمن پٮ۪ٹھ چلہِ نہٕ میون داو کینٛہہ۔ رۄب دَپان، وۄنۍ روز ژٕ تِمنٕے سۭتۍ وابستہٕ، یِمن نِش شیطانن سرنڈر۔ تِم کٕم گٔے؟ صالحینن سۭتۍ وابستہٕ روزُن تہٕ بُرٲیی نِش بچُن۔ صرف چلہِ نہٕ یہِ ذہن کینٛہہ، صالحینن سۭتۍ روزکھ تہٕ بُرن سۭتۍ روزکھ۔ رۄب چھُ دَپان، وَکوٗنُوا مَعَ، وَاصْبِرْ نَفْسَكَ مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ يُرِيدُونَ وَجْهَهُ وَلَا تَعْدُ عَيْنَاكَ عَنْهُمْ تُرِيدُ زِينَةَ الْحَيَاةِ الدُّنْيَا۔ سورہ کہف منٛز چھُ رۄب دَپان، میانٮ۪ن تِمن سۭتۍ روز وابستہٕ، یِم صُبحن شامن چھِ یاد آسان کران ذاتِ پاکِ حضرتِ۔ ووٚننے نا وابستہٕ روز۔ مگر أتھۍ آیتہِ ووٚن، وَلَا تُطِعْ مَنْ أَغْفَلْنَا قَلْبَهُ عَنْ ذِكْرِنَا۔ تِمن نِش روز دوٗر، یِہِنٛدۍ دِل مےٚ غٲفِل چھِ کٔرمٕتۍ۔ وَاتَّبَعَ هَوَاهُ، یِم شہوت پرست، یِم نفس پرست، یِم خواہش پرست، یِم دُنیا پرست۔ یِمن نِش روز پتھ۔ پیش وَنہِ، وَإِمَّا يُنسِيَنَّكَ الشَّيْطَانُ فَلَا تَقْعُدْ بَعْدَ الذِّكْرَىٰ مَعَ الْقَوْمِ الظَّالِمِينَ۔ ییٚتہِ خۄدایَن دوٚپُے رٕتٮ۪ن سۭتۍ بیٚہہ۔ ییٚتہِ رۄبَن دوٚپُے رٕتٮ۪ن سۭتۍ، تَتہِ دوٚپُے رۄبَن بدو نِش بچ۔ ایسا نہیں چلے گا، اورٕ کھٮ۪کھ رَژھا، اورٕ کھٮ۪کھ رَژھا، تہِ چلی۔ یہِ چھُنہٕ اسلام۔ اورٕ تہِ رَژھا کھِچڑی چھُنہٕ اسلام۔ اسلام چھُ صاف شفاف، پاک مذہب۔ اسلام چھُ اَسہِ انسانیتٕکۍ درس دِوان، تَتھ چھُنہٕ کٕہٕنۍ شک۔ مگر انسان دَپان، جہاں ایمان کی بات ہوگی، وہاں کمپرومائز نہیں۔ انسانیت کی خدمت کر، انسانیت کو بچاؤ، انسانیت کا تحفظ کر، انسانیت کا لحاظ کر، یہ ہمیں قرآن نے سکھایا، رب نے بتایا، رسول اللہ نے ہمیں بتایا۔ مگر جہاں ایمان کی بات ہوگی، عقیدے کی بات ہوگی، وہاں کمپرومائز نہیں، وہاں سمجھوتا نہیں۔ اچھا، سودا بازی کے بچانا ہے، بگاڑنا نہیں۔ اوے دوٚپُے، وَإِمَّا يُنسِيَنَّكَ الشَّيْطَانُ، اگر نہٕ شیطان کری غلبگی کُنہِ ساتہٕ، الغٲب تہِ گژھِ گۄڈٕ یورٕ کُنہِ غلط مجلس منٛز۔ وَإِمَّا يُنسِيَنَّكَ، اگر مٔشِتھ ژھٕنی کٔرِتھ کُس؟ بیوٗٹھُکھ کُنہِ جایہِ۔ فَلَا تَقْعُدْ بَعْدَ الذِّكْرَىٰ، یُتھُے یاد پیٚیہِ یہِ چھِ غلط مجلس۔ فَلَا تَقْعُدْ، اَتہِ بِہِو نہٕ وۄنۍ، اَتہِ چھُے نہٕ اِجازت۔ یُتھُے یاد پیٚیہِ یہِ چھِ غلط مجلس، اُٹھ جا، بھاگ جا، وہاں بیٹھنے کی اجازت نہیں۔ ژٕ چھَکھ مسجد منٛز، ہُتہِ نٮ۪مازٕے پَران، یِمن ہُتہِ قرآنٕے وَنان، ییٚتہِ قرآنٕے وَنان۔ اگر الگٲب تہِ کُنہِ ساتہٕ شیطان بیٚہناوِ نا، پَتہٕ پیٚیہِ یاد، اَتہِ بِہِو نہٕ، فوراً نیٖرِو، فوراً اَتہِ لیوٚکھ۔ اَمہِ سۭتۍ چھُ ایٖمانَس۔ آیا قسم؟ خۄدایَن کیٛازِ رُکٲو اَتہِ؟ اَتہِ چھُ ایٖمانَس۔ ہُمن نِش کیٛازِ دوٚپ نبی؟ اَتہِ چھُ ایٖمان بَچان۔ اللہ تعالیٰ تھٲینو ایٖمان سلامت۔ وُنہِ چھِ مےٚ تُہٕنٛدۍ مزیٖد نِنۍ، بہٕ چھُس تۄہہِ۔